معرفتِ مس۔ مولانا جلال الدین رومی سٕنزِ مثنوی ہٕندٮ۪ن کینژن اقتباساتن ہُند کٲشُر شرح مثنوی ہٕندِس صوٗرتس منز۔ مصنف قلندر و رومی شناس محترم فقیر شاہ مصطفیٰ علوی کُلگامی۔ سامعین و ناظرین، السلام علیکم ورحمۃ اللہ۔ پٔتمِس ویڈیوس منٛز واژے أسۍ یتھ شعرس تامتھ۔ پشیمان خواجہ گوٚو شیٚچھ کیازِ بٲوٕم، یہِ مورُم کُنہٕ شیٚچھ پوشیٖدٕ تھٲوٕم۔ وۄنۍ پرو أسۍ امہِ برونٛٹھ کُن پٲنٛژمہِ بابُک دوٚیِم حصہٕ۔ زیوِ ہٕنٛدۍ نۄقصان زانس کُن توجہ تہٕ رجوع۔ کران اوس پننہِ زیوِ خۄجہِ لعن و طعنہٕ، مرُن طوطس سپُن میونُے بہانہٕ۔ یہِ ما ٲسٕس خبر زٮ۪و مثلِ آہن، دہن چھُے کٔنۍ اما پوٚز ماز باسان۔ اگر شِستٕر تہٕ کٔنۍ ٹکراوِ اکھ آن، چھُ پیدا نار سپدان، وارٕ تھاو دھیان۔ سُہ نارُک شعلہٕ زالان خاندانن، خبر سۄے وٕنۍ نبی ٲخر زمانن۔ صلی اللہ علیہ وسلم۔ ضمانت یُس دِیَم ترٛٮ۪ن ماز پارن، ضمانت تس سُہ زانٛہہ زولٕے نہٕ نارن۔ تِمن ترٛٮ۪ن ماز پارن منٛز چھِ اکھ زٮ۪و، یہِ زالی دُنیاہس، یہِ چھُ نارکُے دٮ۪و۔ اوے کنہِ پھٔلۍ صدیقن تھٲوۍ زیوِ تل، یہِ نے سنبھلاوہن، یہِ چھے نارچی چھل۔ چلٲو سوداگرن ییٚلہِ زٮ۪و تہٕ بیٚیہِ ٲس، تتھ اندر طوطسٕے موتٕنۍ خبر ٲس۔ کوٚرُن افسوٗس اوٚڑ گٲنٛٹا ہیٚژٕن وتھ، تجارت گوٚو کران یوٚتام گوٚو رٮ۪تھ۔ کٔرٕن سوداگری ہٕنٛز کٲم ییٚلہِ پوٗر، وطن گژھنُک خۄجن ادٕ فٲصلہٕ شوٗر۔ گوٚنٛڈُن رختے سفر دۄہ راتھ لاران، دوان دوران وطن ووتُے بدیٖن سان۔ سپُن بٲژن شُرٮ۪ن سۭتۍ ہم کنارہ، گُزٕرۍ اکھ دۄہ زٕ دۄہ گٔے وارٕ وارہ۔ دِتِن تحفہٕ تحائف رشتہٕ دارن، چھوٚکُن انعام یارن دوست دارن۔ أتھۍ اندر یاد طوطہٕ آس خۄش رنگ، وُچھان اوس طوطہٕ سٕنٛدۍ انہار تَے رنگ۔ دوٚپُس طوطن وندے زُو آگہٕ میانے، پھُٹُم وٲنِج بلے دیٖدار چانے۔ پکھن زُو ژام نااُمیٖدی گٔیم آش، مےٚ ونتم کیٛاہ مےٚ کیُتھ اوٚنمُت ژےٚ چھُتھ راش۔ ژےٚ ؤنۍ تھا میٲنۍ شیٚچھ تتہِ جانوارن، لجم درٕ أچھ مےٚ گوٚو یژ کال پرارن۔ دوٚپُس خواجن بہٕ چھُس زیوِ پننہِ بیزار، اما پوٚز سوٗد کیٛاہ ییٚلہِ گوٚو ضِدس کار۔ دوٚپُس طوطن مےٚ ونتم حال وارٕ، دِلس ہیوٚتنم گژھُن نتہٕ پارٕ پارٕ۔ زِ اول تا بہٕ ٲخر حال خواجن، ووٚنُس یِتھ کٔنۍ ونان سِر بوج بٲجن۔ کتھن طوطہٕ تھٲوِتھ تِلکیو کنو کن، رٔہِتھ گوٚمُت زن یکسوٗ گوٚمُت زوٚن۔ سۄکھن انجام ییٚلہِ کوٚر خواجہٕ زادن، کُنُے ٹاسا پکھن دیُت پٲز زادن۔ ؤسِتھ پیوٚو در قفس تس جان زن درٛاو، خۄجن وُچھ اُستخانن لرزٕ تس ژاو۔ ووٚتھُس بے واے اوٚش جامن کوٚرُن چاکھ، ستیہ روٗزٕس نہٕ کینٛہہ نیٖرِتھ ژٔجِس باکھ۔ ودان ہاے ہاے رنگیٖن طوطہٕ میانے، درے کتہِ وُنۍ مرے ہجرانہٕ چانے۔ وناہ چانٮ۪ن کتھن بہٕ مۄختہٕ کٮ۪ن لال، ژوٚلُکھ ترٛٲوِتھ بہٕ کوٚرتھس سخت پامال۔ خبر ٲسٕم نہٕ اوسُکھ لامکٲنی، لوٚگُم برٛم زن ژٔجِم روٗشِتھ جوٲنی۔ یہِ ما زونُم بہٕ چھُس نوکر، ژٕ چھُکھ شاہ، مےٚ لوگُکھ خدمتس افسوٗس تَے آہ۔ یہِ ما زونُم ژٕ پٲزن راجہِ آزاد، مےٚ تھووُکھ در قفس افسوٗس بے داد۔ یہِ ما زونُم ژٕ اوسُکھ پیکہِ دِلدار، خبر ٲسٕم ژٕ چھُکھ ہِندُک وطن دار۔ اگر امہِ برونٛہہ ژھیٚنمٕژ آسہِ ہم زٮ۪و، اَتُر گژھِ ہے نہٕ یُتھ میانیو اَتھو دٮ۪و۔ ژھیٚنِتھ لوٗسِتھ مُژُر تٔمۍ پنجرس بر، وسان اوٚش دارِ گوٚمُت خستہٕ جگر۔ ٹھِپِس ییٚلہِ بر یَلَے وُچھ پٲز زادن، وفا وادس کرُن ہیوٚت خۄش نژادن۔ پکھن واشا کٔرِتھ تٔمۍ ترٛوو پرواز، تھٔدِس شمشادسٕے پٮ۪ٹھ بیوٗٹھ باناز۔ خۄجس گٔے کٲڑۍ حٲران کار ڈیٖشِتھ، مُلے روٗدُس نہٕ ہٮ۪س اسرار ڈیٖشِتھ۔ تُجِن أچھ تھوٚد تہٕ دوٚپنس، عندلیبا، زکاتھا پننہِ حالٕچ خۄش نصیٖبا۔ دوٚپُس جاناوارن، اے نیک کردار، وُچھِتھ دیٖدو توٚرُے نا فِکرِ زِنہار۔ پٲنٛژمہِ بابُک دوٚیِم حصہٕ گوٚو مُکمل۔ وۄنۍ پرو أسۍ انشاءاللہ نٔیِس ویٖڈیوَس منٛز اَمیُک ترٛیٚیِم حصہٕ، ییٚمیُک ناو چھُ طوطہٕ سٕنٛزِ زیوِ خۄجس ملامت تہٕ جناب نور الدین ریشی رحمتہ اللہ علیہن ہٕنٛز نصیحت۔